إبراهيم إنك حميد مجيد. يقول الله تعالى وتبارك في الفرقان المجيد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وإذ ابتلى إبراهيم ربه بكلمات فأتمهن قال إني جاعلك للناس إماما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، ربنا زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. اللہ تعالیٰ ہس کُن ٲسِن تمام حمد و ثنا، شکر و سپاس، اور بیٚیہِ ٲسِن بے شمار درود و سلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ أسۍ سٲری چھِ آز جمع یتھ موقعس پٮ۪ٹھ، یتھ دۄہس أسۍ انتظارس ٲسۍ، یعنی کہ عید الاضحیٰ، عید قربان یتھ بیٛاکھ ناو چھُ ونان، یتھ منٛز أسۍ قربٲنی چھِ کران، پننٮ۪ن جانورن ہٕنٛز قربٲنی۔ اور یہِ چھُ سُہ سنت، یہِ سنت چھُ خلیل الرحمان علیہ الصلوۃ والسلام سُنٛد، ییٚمیُک حکم آو، "فاتبعوا ملة إبراهيم حنيفا"، تُہۍ کٔرِو تَمہِ ملتٕچ پیروی، یعنی کہ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ ملتٕچ کٔرِو تُہۍ اتباع۔ یہِ حکم آو اَسہِ سارنٕے سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یۄس یہِ قربٲنی آز أسۍ کران چھِ، سٲنۍ قربٲنی کرٕنۍ چھِنہٕ آز سُہ کمال کینٛہہ۔ آز قربٲنی کرٕنۍ چھنہٕ کمال۔ 10,000 یا 20,000 انو جانور، کٹھ انو، ژھاوُل انو، داند انو، یہِ چھُنہٕ تیوٗت کمال۔ کمال اوس تمہِ ساتہٕ، ییٚمہِ ساتہٕ قربٲنی کٔر حضرت خلیل الرحمان علیہ الصلوۃ والسلام سُنٛد۔ یۄس یہِ قربٲنی أسۍ کران چھِ، مسلمان أسۍ قربٲنی کران چھِ، امیُک اصل یُس راز چھُ، سُہ راز چھُ یِہوٚے کہِ توحیٖدس پٮ۪ٹھ آے ییٖتۍ امتحان کرنہٕ حضرت خلیل الرحمان علیہ الصلوۃ والسلامس۔ أسۍ چھِ أتھٕے أکِس اللہ تعالیٰ ہس کُن سر سجود تہِ سپدان اور أتھٕے چھِ أسۍ اللہ تعالیٰ ہس بغٲر باقین ناد دِوان۔ اور مسلمان دپن، آز ٲس قربٲنی، مگر یِمو کیٛاہ لوگ ونُن؟ مگر اصل فلسفہٕ چھُ یِہوٚے امیُک کہِ ییٚمہِ ساتہٕ آزماونہٕ آو حضرت خلیل الرحمان علیہ الصلوۃ والسلام، یہِ قرآن مجیدن بیان کوٚر، "وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ"۔ ییٚلہِ حض أسۍ آزمووُے پنُن یہِ خاص بندٕ حضرت خلیل الرحمان علیہ الصلوۃ والسلام کینٛژو کلماتو سۭتۍ، کینٛژو عملو سۭتۍ، کینٛژو کامیو سۭتۍ، مگر اتھ منٛز سپدیو کامیاب حضرت خلیل الرحمان علیہ الصلوۃ والسلام۔ یِمن منٛز اکھ آزمٲیش ٲس یہِ، ییٚمہِ ساتہٕ توحیٖدٕچ دعوت چھُ دِوان خلیل الرحمان پننِس مٲلِس، اور مول گوٚو یٲژ نفرت کران، بہٕ دِمہٕ اشارٕ یوت، اگر یہِ واقعہ کرو بیان یِمن دۄن مٲلۍ پترن ہُنٛد، اور یہِ چھُ واریاہ، اتھ لگن جمعہ خبر کۭتیاہ، مگر ییٚمہِ ساتہٕ نفرت سپدے دۄن مٲلۍ پترن درمیان، حضرت خلیل الرحمان علیہ الصلوۃ والسلام چھُ مول ونان، ژٕ چھُکھ سانٮ۪ن یِمن باطل معبوٗدن کران تحقیٖر، تذلیٖل چھُکھ ژٕ یِمن کران، ژٕ چھُکھ یِمن حقارتچو نظرو وٕچھان۔ اعلان بوز پننِس مٲلۍ سُنٛد، اگر نہٕ ژٕ اَمہِ نِش باز آکھ، اکھ چھُ ییٚمہِ بستی منٛز نٮ۪بر نیرُن۔ یہِ بستی چھے ترٛاوٕنۍ، اور نتہٕ کری رجم، کری سنگسار، کری پنُن مول۔ یہِ آیہِ حضرت ابراہیم علیہ الصلوۃ والسلام مٲلۍ سٕنٛدِ طرفہٕ دھمکی۔ اگر نہٕ باز آکھ امہِ نِش، ژٕ چھُکھ ونان أکِس وحدہ لا شریک سٕنٛز عبادت، مگر أسۍ چھِ ییٖتٮ۪ن معبوٗدن ہٕنٛز عبادت کران، اَسہِ چھُ یٲری کرن وول اکھ، یاوری کرن وول بیٛاکھ، اولاد دِوان وول بیٛاکھ۔ مگر ابراہیم علیہ الصلوۃ والسلام کٔر نہٕ امِچ پرواہ۔ تٔمۍ کٔر ہجرتٕے، تٔمۍ ترٛوو گرٕ بارٕے، تٔمۍ ترٛوو پنٕنۍ بستی، مگر کمپرومائز کوٚرُن اتھ شرکس سۭتۍ۔ أمۍ دوٚپ نہٕ، بہٕ کرٕ شرک تہِ، بہٕ کرٕ ہُہ تہِ، بہٕ کرٕ یہِ تہِ۔ اتھ سۭتۍ کوٚر نہٕ ابراہیم علیہ الصلوۃ والسلامن۔ یہِ ٲس اکھ۔ اور یِموٕے آزمٲیشو منٛز اکھ خاص آزمٲیش ٲس یہِ تہِ، ییٚلہِ زن اولاد سٕنٛدِ خٲطرٕ ترسان اوس حضرت ابراہیم علیہ الصلوۃ والسلام۔ ییٚتہِ چھِ 2 ؤری، 3 ؤری گژھان اَسہِ خانٛدر کٔرمٕتِس، نکاح کٔرمٕتِس، حالانکہ فی کٲنٛسہِ انسانس چھُ خانٛدرٕ پتہٕ، نکاح پتہٕ یِہوٚے تمنا آسان، مےٚ گوٚژھ اولاد وۄنۍ سوزُن اللہ تعالیٰ۔ اللہ تعالیٰ کٔرِ تِمن سارنٕے عطا، یِمن خانٛدر چھُ کوٚرمُت مگر وُنہِ چھِ اولادٕ نِش محروم۔ رب العالمین کٔرِن اولادِ صالح عطا۔ مگر ییٚلہِ نہٕ اولاد چھُ انسانس سوزان رب العالمین، آزمٲیش چھس آسان، مگر یہِ چھُ تیوٗت بے صبر گژھان، یہِ چھُ دپان شاید توٚگ نہٕ اللہ تعالیٰ ہس مےٚ اولاد دیُن، یہِ چھُ بیٚیہِ کُنہِ ہستی تانٮ۪تھ، اگر نہٕ رب العالمینس توٚگ اولاد دیُن، مگر فلٲنی جایہِ میلہِ اولاد۔ مگر ابراہیم علیہ الصلوۃ والسلامن مونٛگ ربس دعا، رب هب لي من الصالحين، عرشہِ والہِ آغہٕ، مےٚ سوز پننہِ طرفہٕ اولاد، پننہِ ڈمبہِ سوزُم اولاد، مگر سوٗزِم ژٕے عرشہِ والہِ آغہٕ۔ اور امہِ پتہٕ ییٚلہِ بلوغتس ووت، پتہٕ یہِ ونُن، اے ابراہیم علیہ الصلوۃ، وۄنۍ چھُ یہِ قربان کرُن پنُن نیٚچو۔ یتھ کٲشِر پٲٹھۍ چھِ ونان، منٛگِتھ ژھوڑُتھ، منٛگہٕ منٛگہٕ کٔر، مگر امہِ پتہٕ چھُس بیٚیہِ دپان، رۄب، وۄنۍ چھُ یہِ کرُن ذبح۔ کمال اوس امی ساتہٕ، ییٚلہِ کٲنٛسہِ بالغ واتہِ بچہِ، وۄنۍ دپوس، وۄنۍ ژھٕنو أمِس کھش کٔرِتھ، وۄنۍ مارہون یہِ، وۄنۍ تھاوو نہٕ ژےٚ برونٛٹھ کنہِ یہِ۔ اور امہِ ساتہٕ اوس یہِ کمال۔ وٕنکٮ۪ن 10,000، 20,000 جانور انُن، یہِ چھُنہٕ کمالٕے۔ کمال اوس امہِ ساتہٕ، ییٚلہِ امہِ توحیٖدُک دفاع کوٚر حضرت خلیل الرحمان علیہ الصلوۃ والسلامن۔ کیازِ أمِس پیٚیہِ اَمہِ ساتہٕ واریاہ سختی تُلٕنۍ۔ اور تیٚلہِ ووٚنُس رب العالمیٖنن، إني جاعلك للناس إماما۔ ییٚلہِ ژےٚ وۄنۍ یہِ سٲرٕے قۄربٲنی دِژٕس، مگر رب العالمین سُنٛد چھُ یہِ انعام، ژٕ بناوتھ بہٕ یِمن تمام کائنات کٮ۪ن لوٗکن ہُنٛد پیشوا، امام۔ اور وٕنکٮ۪ن عرب و عجم، شمال و جنوب، وٕنکٮ۪ن چھِ سٲری یتھ منتظر، نماز پرو، امہِ پتہٕ کرو یہِ قۄربٲنی۔ یہِ کٔمۍ سٕنٛز؟ مگر یہِ چھُ سُنت حضرت ابراہیم علیہ الصلوۃ والسلام۔ قیامت یوت کال برپا گژھِ، تیٖتِس کالس چھُ سُنت قٲیِم تہٕ دٲیِم۔ مگر یہِ چھُ امہِ موٗجوٗب کہِ أمۍ کوٚر دفاع امہِ توحیٖدُک امہِ ساتہٕ خلیل الرحمان علیہ الصلوۃ والسلامن۔ اور پتہٕ آو یہِ حکم رسول اللہ صلی اللہ علیہ وسلمس، تُہۍ تہِ کٔرِو قربٲنی یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ انسان یہِ قربٲنی کرِ، انسان گوٚژھ امہِ پتہٕ یہِ یاد تھاوُن، اگر مےٚ 10,000، 20,000 اوٚن جانور، یہِ ٲس محنت مشقت کٔرِتھ، مگر امہِ پتہٕ گوٚژھ نہٕ یہِ ضایع گژھُن۔ یِم 20,000، یِم 10,000 گٔژھۍ نہٕ ضایع پتہٕ گژھٕنۍ۔ اگر مےٚ 10,000 کوٚر، 20,000 اوٚن، محنت مشقت کٔرِتھ، گٔژھ نہٕ پتہٕ یِم ضایع گژھٕنۍ یِم 20,000۔ مگر سُہ کِتھ کٔنۍ چھُ گژھان؟ ییٚلہِ نہٕ أکِس مُسلمانَس سُہ اخلاص آسہِ۔ وٕنکٮ۪ن چھُ سوشل میڈیاہَس پٮ۪ٹھ وٕچھان، ذبح چھُ آسان کرُن، امہِ ساتہٕ چھِ آسان فوٹوگرافی چلان، فوٹو چھِ آسان تُلان، یِم چھِ آسان گاسہٕ کھیٛانٲوِنۍ أمِس، فوٹو چھُ آسان تُلان، کھش کٔرِنۍ أمِس، فوٹو چھُ آسان تُلان۔ یہِ چھُ سورُے ریاہَس منٛز یِوان، یہِ چھُ سورُے دِکھاوَس منٛز یِوان۔ اگر اِنسانَس یِہوٚے دِکھاوٕ اوس، کِہیٖنۍ کَرٮ۪س نہٕ قبوٗل رب العالمین۔ اگر یِہوٚے ریا اوسُس، کِہیٖنۍ کَرٮ۪س نہٕ قبوٗل رب العالمین۔ نہ گوٚژھ آسُن ریا، نہ گوٚژھ آسُن شرکَس اندر ملوث، مبتلا گوٚژھ نہٕ آسُن، تیٚلہِ کَرٮ۪س یہِ قبوٗل ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ رب العالمین سُنٛد چھُ اعلان، لن ینال اللہ لحومها ولا دماؤها۔ نہ چھُ رب العالمینس مازٕچ ضروٗرت، نہ چھُ رب العالمینس خوٗنٕچ ضروٗرت۔ اور رب العالمینس چھِ ضروٗرت، سۄ چھِ تقوہٕچ۔ ییٚتہِ چھِ ترٛےٚ شخص چھِ تِم برگزیدٕ کٔرمٕتۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو، ییٚلہِ اخلاص آسہِ أکِس اِنسانَس، اگر دَپہِ اِنسان یُتھ چھُ تیُتھ چاروٲے چھُ، یہِ لۄکُٹ چھا کینٛہہ چھا، مگر مےٚ چھُ والٕنۍ نَکھٕ۔ اَکھ گٔے کٲم والٕنۍ نَکھٕ، لوٗکَن ہاوُن، بیٛاکھ گوٚو سُہ سُنت پوٗرٕ کَرُن یُس کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس اخلاص آسہِ، سُہ چھُ جانور تہِ پرکھاوان، اخلاص چھُس آسان، سُہ چھُنہٕ لوٗکَن ہٕنٛدِ دِکھاوٕ خٲطرٕ کران۔ اگر لوٗکَن ہٕنٛدِ دِکھاوٕ خٲطرٕ کوٚرُن، اکھ چھُس جہنم رٹُن، بیٚیہِ گٔے یِم سٲری پونٛسہٕ ضایع تہٕ برباد۔ شہیدس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، ترٛےٚ شخص چھِ تِم، یِہنٛدِ سۭتۍ رب العالمین جہنمس ۂڑ دی گۄڈٕنیتھ، یِہنٛدِ سۭتۍ جہنم یی بھڑکاونہٕ۔ تِمن منٛز کوٚرُکھ گۄڈٕنیُک بیان محمد رسول اللہ۔ سُہ انسان یُس پننِس پانس دُنیاہس منٛز اوس ونان کہِ بہٕ چھُس شہید، بہٕ گوس دُنیاہس اندر شہید، حالانکہ شہیدس متعلق چھُ اعلان کوٚرمُت رسول اللہ۔ فرمووُکھ، ییٚلہِ شہید چھُ، شہید گژھان، أمۍ سُنٛد خوٗنہٕ قطرٕ چھُ زٔمیٖنس پٮ۪ٹھ پٮ۪ونٕے یوت، أمۍ سٕنٛدۍ سٲری گۄناہ چھُ معاف کران رب العالمین، سوائے نہٕ اگر مشرک اوس یا اگر کٲنٛسہِ حق ٲسِس، یہِ کرٮ۪س نہٕ رب العالمین معاف۔ باقٕے یِم تہِ گۄناہ ٲسنس، أمۍ سُنٛد خوٗنہٕ قطرٕ پٮ۪وان پٮ۪ونٕے چھِ أمۍ سٕنٛدۍ گۄناہ کران رب العالمین معاف۔ مگر أمۍ سٕنٛدِ متعلق آو یہِ تہِ وننہٕ، ییٚلہِ أمِس رب العالمین روزِ محشرس اندر کرِ کھڑا، یہِ جوٲنی دِژیٛاے مےٚ، یہِ کتہِ کٔرٕتھ ژےٚ فنا؟ یہِ کتہِ کٔرٕتھ ژےٚ خرٕچ؟ یہِ کرِ یورٕ عرض پیش، پروردگار رب العالمین، چانہِ وتہِ اندر اوسُس لڑان، جدوجہد اوسُس چانہِ وتہِ اندر کران، پنُن پان کوٚرُم قربان۔ مگر رب العالمین کرٮ۪س یورٕ بیان، کذبت، اپزیورٕ چھُکھ، اپُز چھُکھ ونان، ژٕ اوسُکھ نہٕ میانہِ موٗجوٗب لڑان یتھ دُنیاہس اندر، ژٕ اوسُکھ نہٕ جدوجہد کران میانہِ رضا خٲطرٕ دُنیاہس اندر، ژٕ اوسُکھ امہِ موٗجوٗب لڑان، ژٕ اوسُکھ سوشل میڈیاہس پٮ۪ٹھ، آز چھُ سوشل میڈیا، ژٕ اوسُکھ امہِ موٗجوٗب، لوٗکھ گٔژھۍ ونٕنۍ چھُ بہادُر، لوٗکھ گٔژھۍ ونٕنۍ چھُ پہلوان، لوٗکھ گٔژھۍ ونٕنۍ چھُ نِڈر انسان۔ تہِ ووٚنُے کائنات کیو لوٗکو، مگر رب العالمینس سۭتۍ چھُنہٕ کِہیٖنۍ تہِ اجر امیُک۔ اور حُکم یی کرنہٕ، کھکھرِ تُلِن تہٕ لگٲیِن جہنمس اندر۔ ییٚمِس یہِ عمل آسن، یہِ ٲس أکیٛاہ عام شخصیت، یہِ اوس پنٕنۍ کِنۍ، یتھ ٲسۍ ونان، یہِ اوس جدوجہد کر، یِتھے کٔنۍ سخاوت کرن وول، یِتھے کٔنۍ عالمِ دین، قرآن، قاری قرآن، یہِ تہِ ونہِ یِتھے کٔنۍ، رۄبا، بہٕ اوسے عالمِ، ییٚتہِ بہٕ اوسے عالمِ دین، بہٕ اوسے علم ہیٚچھناوان، سخاوت کرن وول تہِ، بہٕ اوسے سخاوت کران، بہٕ اوسے مسجد تعمیٖر کران، بہٕ اوسے غریٖبن کران رفاقت۔ مگر رب العالمین دپان، کذبت، تُہۍ چھِو اپُز ونان، یہِ سورُے ٲسِو تُہۍ کران لُکن ہٕنٛدِ دِکھاوٕ خٲطرٕ۔ امیُک انجام چھُ تۄہہِ جہنم، بیٚیہِ گٔے یِم سارے عملہٕ تباہ تہٕ برباد۔ رب العالمین یِمو عملو نِش نجات۔ أسۍ کرو قربٲنی، مگر محض رضایہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ أتھۍ قربٲنی چھِ شوٗب، یِہوٚے قربٲنی کرِ رب العالمین قبوٗل۔ اور ییٚلہِ قربٲنی أسۍ کرو، اور ییٚلہِ کھش لاگو أسۍ کرٕنۍ، امہِ ساتہٕ نہٕ ٲسۍزیو یِم۔ اور بیٚیہِ چھم گُزٲرِش، مسجد خٲطرٕ کٔرۍزیو بھرپوٗر چندٕ جمع، یتھ چھِ سلیب راتھٕے گٔمٕژ، یتھ آسہِ قرض دٲری تہِ، یہِ تہِ کٔرۍزیو پوٗرٕ۔ اور ییٚمہِ ساتہٕ أسۍ لاگون ذبیح کرُن یہِ پنُن جانور، نہ ٲسۍزیو امہِ ساتہٕ یِم فوٹو تُلان زیادٕ، ویٖڈیو ٲسۍزیو نہٕ کران، کیٛازِ یہِ چھُ ریاہس اندر، یہِ چھُ دِکھاوس اندر۔ اور ییٚمہِ ساتہٕ أمِس روزو أسۍ خٲلی، اَسہِ کَرِ یہِ قبوٗل ذاتِ ذوالجلال حضرتِ اللہ جل شانہ جل ذکرہ۔ اور بیٚیہِ گوٚژھ اَمہِ ساتہٕ ییٚمہِ آیہِ کٔرِو خیال تھاوُن، ییٚلہِ مُسلمان چھِ یہِ پران، یِم کلمات ذبح کران، حالانکہ نیت چھَنہٕ قربان چاروٲیِس۔ یہِ چھُ عام بنیومُت، نیت پرو، نیت چھَنہٕ آسان پرٕنۍ، نیت چھُ دِلُک ارادٕ۔ البتہ یِم چھِ کینٛہہ کلمات، یِم چھِ دعا، یِم پران چھِ قربان چاروٲے ذبح کرنہٕ وِزِ، یِم ہیٚچھنٲے صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمہِ آیہِ کٔرِو، انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ یُس اعلان کوٚر حضرت خلیل الرحمن، بہٕ چھُس پنُن رۄخ کران عرشہِ وٲلِس آگس کُنتھ، یُس یکروے چھُ، ییٚمِس نہٕ کانٛہہ شریٖک، نہ چھُس مشرکیٖنو اندر۔ اور یِہوٚے گوٚژھ اَمہِ ساتہٕ خیال تھاوُن کہِ بہٕ گوٚژھ نہٕ شرک کرن وول آسُن۔ ییٚلہِ نہٕ شرک کرن وول آسہِ، أمۍ سٕنٛز یہِ عمل کرِ قبوٗل اللہ تعالیٰ۔ اور بیٚیہِ تھٲیزیو یاد، نہ أمِس قربان چاروٲیِس سۄرمہٕ لاگُن، نہ أمِس مٲنٛز لاگٕنۍ۔ عام چھِ ونان مُسلمان، أسۍ چھِ اَمہِ موٗجوٗب سۄرمہٕ لاگان، أسۍ چھِ اَمہِ موٗجوٗب أمِس مٲنٛز لاگان۔ یہِ چھُ جنتُک مہراز۔ چاروٲے سُہ جنتٕچ چھِنہٕ کانٛہہ کٲمٕے۔ یہِ چھُ سانہِ موٗجوٗب تھوٚومُت رب العالمیٖنن، تُہۍ کٔرِو پنٕنۍ یِم چاروٲے ذبح۔ نتہٕ چھُنہٕ أمِس چاروٲے چھُنہٕ جنتس اندر اژُن، أمِس کٹس نہٕ ژھاولہٕ چھُنہٕ جنتس منٛز اژُن۔ یہِ جنت چھُ سانہِ خٲطرٕ تھوٚومُت رب العالمیٖنن۔ البتہ یہِ چھُ اَسہِ امتحان، یہِ چھُ اَسہِ حُکم، تُہۍ کٔرِو پنٕنۍ چاروٲے جمع، اس لیے نہ لٲگۍزیو سۄرمہٕ، نہ لٲگۍزیو مٲنٛز، یہِ چھُ بدعت۔ البتہ گُہہ آسہِ لٲرِتھ، سُہ کرو صاف۔ پنٕنۍ پلو گٔژھۍ نہٕ ناپاک گژھٕنۍ، ناصاف گژھٕنۍ۔ ییٚلہِ امہِ انداز قربان کرو، یہِ قربٲنی کرِ قبوٗل اللہ تعالیٰ۔ اللہ تعالیٰ چھُ منٛگان، رب العالمین، سٲنۍ یہِ قربٲنی کٔرۍزِ قبوٗل، سون یُن کٔرۍزِ اورٕ قبوٗل، سٲنۍ نماز کٔرۍزِ قبوٗل۔ رب العالمین، سون دیُن کٔرۍزِ قبوٗل، سون صدقہٕ کٔرۍزِ قبوٗل۔ رب العالمین، یِم تہِ بٮ۪مار چھِ، رب العالمین، شفاء کاملہ کرُکھ عطا، شفاء عاجلہ کرُکھ عطا۔ رب العالمین، یِم تنگ دست چھِ، ربا تنگ دستی کرُکھ دوٗر۔ رب العالمین، یِم زن علیل بٮ۪مار چھِ، شفاء کاملہ کرُکھ عطا، شفاء عاجلہ کرُکھ عطا۔ رب العالمین، یِم زن قٲد خانن چھِ، تِم کرُکھ تتہِ آزاد۔ سانہِ علماء حقن کر پنٕنۍ حفاظت، قائدینن کر پنٕنۍ حفاظت، لۄکٹٮ۪ن بڑٮ۪ن کر پنٕنۍ حفاظت، فلسطین کٮ۪ن مسلمانن کر پنٕنۍ حفاظت، کٔشیٖرِ ہٕنٛدٮ۪ن مسلمانن کر پنٕنۍ حفاظت، عالم اسلام کٮ۪ن مسلمانن کر پنٕنۍ حفاظت، تمام مسلمانن پٮ۪ٹھ کر ظلم جبر دوٗر۔ رب العالمین، اسہِ آو اسلامُک بہار، قرآن و سنتُک بہار، ربا قرآن و سنتُک بہار۔ بیٚیہِ تہِ چھم بیٛاکھ یِہوٚے گُزٲرِش، ییٚمہِ منٛز یِنہٕ خٲطرٕ کٔرۍزیو پوٗرٕ چندٕ جمع اور اللہ تعالیٰ کٔرِو تُہۍ تہِ پنٕنۍ یٲری تہِ یاوری۔ اللہ تعالیٰ چھُ منٛگان، رب العالمین، یِم یتھ معاونت چھِ کران، رب العالمین، تِہنٛدۍ گرٕ تہِ کرُکھ آباد۔ ربا تِہنٛدِس کاروبارس کر پنٕنۍ برکت، تِہنٛدِس کاروبارس کر پنٕنۍ حفاظت، تِہنٛدِس زِراعتس کر پنٕنۍ حفاظت۔ اللہ تعالیٰ چھُ منٛگان، رب العالمین، یہِ سون سمُن کٔرۍزِ ییٚتٮ۪ن قبوٗل۔ أسۍ نیرو پننٮ۪ن پننٮ۪ن گرن اندر۔ اللہ تعالیٰ کٔرِن سٲنۍ سۄ قربٲنی تہِ قبوٗل۔ وآخر دعوانا أن الحمد لله۔